کیٛاہ چھُ یہِ؟ ژٕ کیٛاہ کران بابوٗ؟ اِفتِیار، اگر کم آسہِ، پتہٕ ہٮ۪کوس تھوڑا بہت ترٲیِتھ۔ ویسے آسہِ برابر نوٗن اَتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ لَسُل چھِ ہر کٲنٛسہِ ہٕنٛدِس گَرَس منٛز آسان۔ اَنان تہِ چھِ سٲری، یوٗز تہِ چھِ کَران سٲری۔ یِمن لَسلن ہاومو تۄہہِ بہٕ آز أسۍ کیٛاہ کَرو۔ آب بالٹیٖن بوٚر مےٚ، یِم لَسٕلۍ ترٛاوٕ بہٕ أتھۍ منٛز وَزوٕنۍ راتَس۔ پَتہٕ وٕچھو لَسلِس کوٗتاہ ٹایم چھُ نیران۔ یِم گژھن اَصٕل پٲٹھۍ وَزوٕنۍ یِنۍ۔ راتَس تھٲے مےٚ یِم وَزوٕنۍ آبَس منٛز۔ تُہۍ وٕچھِو، یِمَن درٛاو کَلَر تہِ، یِم آسَن نرمیمٕتۍ۔ تَمہِ پَتہٕ تھاوٕ بہٕ یِم تاپَس، یوٚتام یِم اَصٕل خۄشِک گژھن۔ تَمہِ پَتہٕ کَرٕ بہٕ یِمَن، یِم تھاوٕ بہٕ بَٹھ۔ بَٹھَس چھِ تھاوٕنۍ یِم، کیٛازِ أڑۍ لِش چھِ آسان ہوکُن، أڑۍ لِش چھِ آسان یوکُن۔ یہِ گژھِ اَصٕل پٲٹھۍ یہِ لَسُل سَمُن بَٹھَس منٛز۔ تَمہِ پَتہٕ لاگہٕ بہٕ یِمَن، یَتھ لَسلِس أسۍ تھَپھ چھِ کَران، تَتَتھ لاگہٕ بہٕ ٹیپ۔ پَتہٕ ییٚلہِ یہِ لَسُل چھُ یوٗز یِوان کَرنہٕ، لَسلِس روزِ دَن یِتھَے پٲٹھۍ، نہ گژھِ اَتھ یہِ رَبَڑ یَلہٕ، یہِ بٕلیک رَبَڑ تہِ گژھِ نہٕ اَتھ یَلہٕ کِہیٖنۍ۔ لَسُل پھٕٹِتَن کینٛہہ، اَتھ نیرِ نہٕ کانٛہہ لِشہِ نٮ۪بَر، کیٛازِ یہِ چھُ آبَس منٛز آسان وَزوُن ترٛوومُت۔ یہِ چھُ آسان نرمیومُت۔ تَمہِ پَتہٕ وٕچھِو لَسلِس کوٗتاہ ٹایم چھُ نیران۔ لَسُل گژھِ لۄکُٹ، کیٛازِ یہِ مۄکلہِ سورُے لَسُل، مگر لِش نیرِ نہٕ اَتھ بِلکُل ہا کِہیٖنۍ نہٕ۔ سُہ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن، اَتھ کِتھ پٲٹھۍ کَرٕ بہٕ یہِ لَسُل، کوٗتاہ کیوٗٹ بَناوَن بہٕ۔ سُہ لَگیو تۄہہِ پانَے پَتہ برٛونٛہہ کُن ویٖڈیوَس منٛز۔ تُہۍ وٕچھِو اَتھ کوٗتاہ کَلَر درٛاو۔ یہِ اوس مےٚ راتَس تھوٚومُت اَتھ منٛز وَزوُن۔ وٕنۍ دَگہٕ بہٕ گۄڈٕ ژیوٚٹ۔ یِم چھِ ڈوٗنۍ، بیٚیہِ چھِ نیٖلۍ مَرژٕوانٛگَن، بیٚیہِ چھِ گَنٛڈٕ۔ گۄڈٕ پھٕٹراوٕ بہٕ ڈوٗنۍ۔ ییٚمہِ سۭتۍ پھٕٹراوو۔ ہو مما! اَوَے! اَدٕ اَدٕ گژھِ۔ مٔمی چھِ وَنان، مےٚ چھُ گژھُن وارِ منٛز، ژیوٚٹ تھٲیِو ییٖتِس کالَس دٔگِتھ۔ أمۍ سٕنٛزٕے کٲم ٲسٕس کَران۔ اَسہِ چھُ مٔمی تہٕ پاپَس تھوڑا زیادٕ ژیوٚٹ پَسنٛد، یِمنٕے خٲطرٕ دَگہٕ بہٕ یہِ ژیوٚٹ۔ دَپان چھِم، بہٕ گژھٕ ہا وارِ منٛز، ژیوٚٹ تھٲیزِ دٔگِتھ۔ گۄڈٕ پھٕٹراوٕ یِم ڈوٗنۍ زٕ سٲری، کَڑو کَنجہِ الگ، تَمہِ پَتہٕ دَگہٕ بہٕ ژیوٚٹ۔ بسم اللہ الرحمن الرحیم۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ ژیوٚٹ کوٗتاہ اَصٕل گوٚو، اَتھ کوٗتاہ کَلَر تہِ آو اَصٕل۔ تُہۍ وٕچھِو، یِم لَسٕلۍ کِتھ گٔے گُنٛدِ ہی آبَس منٛز ترٛٲوِتھ، یِم کۭتیٛاہ موٚٹۍ گٔے۔ وۄنۍ تھاوو یِمَن بَٹھ۔ اَتھ چھِ یِم لِشہِ أنٛدۍ أنٛدۍ، یِم گژھن بَٹھٕ سۭتۍ بنٛد اَتھ۔ وۄنۍ تھاوو أسۍ یِمَن بَٹھ پَتہٕ أکِس دۄن دۄہَن۔ کٲنۍ آمٕژ پُلیٖس۔ کیٛاہ؟ کیٛاہ چھُ یہِ؟ ژٕ کیٛاہ کران بابوٗ؟ ژٕ کیٛاہ کران؟ آو برابر۔ تَتھ تہِ اَنو سا تیٚلہِ۔ اَوَے۔ ییٚتہِ چھِ زٕ ژور تختہٕ، اَکھ، زٕ، ترٛےٚ، بیٚیہِ چھُ ہُکہِ اَکھ، گٔے ژور۔ ہُہ ہیوٗ نِمو بوٚڑ ہیوٗ، اَتھ روزِ اَمہِ سۭتۍ اَصٕل پٲٹھۍ۔ ترٛےٚ تختہٕ۔ بوٚڑ ہیوٗ تختہٕ ترٛاوو سا؟ بیٚہناوُس ییٚمہِ سایڈٕ تہِ۔ یہِ اَکھ تختہٕ کَتھ ترٛاوو؟ یَتھ یِیَس۔ یہِ تہِ چھُ گوٚب، یہِ چھُ اَمہِ نِش گوٚب۔ تیٚلہِ کَر ژٕ سیوٚد یِم، بیٚہناوُس تَل۔ وٕنہِ تھاوو یِمَن بَٹھ دۄن ترٛٮ۪ن دۄہَن، یوٚتام لَژھُل اَصٕل پٲٹھۍ سَمہِ۔ تَمہِ پَتہٕ ہاومو تۄہہِ بہٕ لَژھُل کُس شیپ رَٹہِ۔ تَمہِ پَتہٕ لاگو لَژھلٮ۪ن ٹیپ۔ یِمَن لَژھلٮ۪ن چھُ وۄنۍ بَٹھ تہِ لوٚگمُت، وۄنۍ تُلو أسۍ تھوٚد یِمَن یہِ، پَتہٕ لاگوکھ ٹیپ۔ یہِ چھُ بیوٗٹھمُت سیوٚد۔ وٕچھِو لَژھلہِ شیپ کِژھ چھِ گٔمٕژ۔ بیٚکِس تہِ تُلو تھوٚد۔ ماشاء اللہ، دۄنوَے لَژھٕل چھِ اَصٕل گٔمٕتۍ۔ وۄنۍ لاگو أسۍ یِمَن ٹیپ۔ ٹیپ لٲگِتھ کَرو پَتہٕ أسۍ یِم یوٗز۔ تۄہہِ تہِ آسیو باسان لَژھلِس منٛز کینٛہہ فرق۔ لَژھٕل چھِ اَصٕل بٔڑۍ گٔمٕتۍ، بیٚیہِ چھِ یِمَن شیپ تہِ أر گٔمٕژ۔ وۄنۍ نیرَن نہٕ یِمَن مِش تہِ کِہیٖنۍ، کیٛازِ یِم آیہِ آبَس منٛز وَزوٕنۍ ترٛاونہٕ۔ وۄنۍ چھِ یِم لَژھٕلۍ زٕ، اَکھ لَگہِ أنٛدرٕ کَمرَن ڈُونَس، بیٚیہِ اَکھ لَگہِ پاتھَن ڈُونَس۔ دۄنوٕنی تھوٚو مےٚ ٹیپ لَگٲیِتھ۔ یِتھ پٲٹھۍ چھِ لَژھُل أسۍ اَتھَس منٛز رَٹان، پَتہٕ چھِنہٕ یہِ کرٛیٚہنیٛار تہِ لاران کِہیٖنۍ۔ یِمَن رَبڈَن چھِ کرٛیٚہنیٛار وۄتھان، سُہ چھُ اَتھَن لاران۔ اس لیے بیٚیہِ چھِنہٕ لَژھلِس مِش تہِ نیران کِہیٖنۍ نہٕ، اَتھَن تہِ چھِنہٕ سَدان کِہیٖنۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، لۄکُٹ شُر تہِ اگر اَتھَس منٛز لَژھُل چھُ رَٹان کُنہِ ساتہٕ گِنٛدان گِنٛدان، تٔمِس چھِ مِش اَژان۔ اس لیے کوٚر مےٚ یوٚتَس تامَتھ بنٛد۔ رَبٕڈ تہِ چھِنہٕ یَلہٕ گژھان کِہیٖنۍ، اَتھَن تہِ چھِنہٕ کرٛیٚہنیٛار لاران کینٛہہ، مِش تہِ چھِنہٕ نیران کینٛہہ۔ پَتہٕ لَژھُل کِلِس آسہِ تھاوُن، یہِ ہَنا جاے تھٲو مےٚ اَتھ یَلہٕ، یا پَتھر آسہِ تھاوُن، تُہۍ ٲسِو ہٮ۪کان وٕچھِتھ لَژھٕل کۭتیٛاہ اَصٕل گٔے۔ یِمَن باسے تھوڑا بدل شیپ۔ چلو، اگر أزیُک ویٖڈیو تہِ پسنٛد اوس، چینل کٔرزیو سبسکرایب۔ اگر فیس بُکس پٮ۪ٹھ چھُ میون ویٖڈیو وٕچھان، فیس بُک پیج تہِ کٔرزیو ضروٗر فالو۔ چلو، وۄنۍ کرو دوٚیمِس ویٖڈیوس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ، بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔